بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ أسۍ تہِ چھِ الحمدللہ بالکل ٹھیٖک۔ سٲنۍ أزِچ ریسِپی چھِ فیٖنی پراٹھا۔ پٔکِو کرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ تَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕنیتھٕے یَپٲرۍ مٲدٕ اوٹ نیُمُت۔ اَتھ منٛز کَرو أسۍ نوٗن ایڈ۔ سِمپلی یِتھ پٲٹھۍ أسۍ اوٹ مَنٛڈان چھِ، سیم کَرُن چھُ اَسہِ تِتھَے پٲٹھۍ تیار۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ مۄکلو یہِ مٔنٛڈِتھ۔ وۄنۍ مَتھو أسۍ اَتھ پٮ۪ٹھ گٮ۪و۔ تھاوو أسۍ یہِ أڑِس گھنٹَس پَتہٕ ریسٹَس۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ ٹھانٛڈ، تھاوون أسۍ یہِ ریسٹَس۔ اوٚڑ گھنٹہٕ بعد کَرو أسۍ یہِ اَتھ اوپُن۔ وۄنۍ بَناوو أسۍ اَتھ بسم اللہ کٔرِتھ پیرٕ۔ سٲری پیرٕ بَناوو أسۍ سیم یِتھَے پٲٹھۍ۔ یَپٲرۍ نیوٗ اَسہِ گٮ۪و۔ یہِ چھُ اَسہِ أتھۍ خٲطرٕ مِکسچَر بَناوُن۔ اَتھ منٛز کَرو أسۍ یِہوٚے مٲدٕ اوٹ ایڈ۔ کَرو أسۍ یہِ اَصٕل پٲٹھۍ وۄنۍ مِکس۔ مِکسچَر گوٚو ریڈی۔ وۄنۍ تُلو أسۍ بسم اللہ کٔرِتھ پیرٕ اَکھ۔ یِتھ پٲٹھۍ أسۍ سِمپلی گَرِ ژوٚٹ چھِ بَناوان، سیم چھِ اَسہِ تِتھَے پٲٹھۍ ژوٚٹ بَناوٕنۍ۔ شیپ اگر نہٕ سٔرکٕل آسٮ۪س تہِ کِہیٖنۍ، مگر ژوٚٹ گژھِ بٔڑ بَنٕنۍ بیٚیہِ تٔنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ ژوٚٹ کۭژاہ بٔڑ بَنٲو اَسہِ۔ یہِ مِکسچَر چھُ اَسہِ اَتھ اَصٕل پٲٹھۍ مَتھُن۔ مِکسچَر موٚتھ اَسہِ اَتھ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ یِتھ پٲٹھۍ سٹرٛیٹ کَٹ۔ یہِ چھُ واریاہ ایٖزی، تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شیئر۔ سٲرسٕے چھِ اَتھ یِم اَصٕل پٲٹھۍ یِتھ پٲٹھۍ کَٹ ترٛاوٕنۍ۔ اَصٕل پٲٹھۍ موٚتھ اَسہِ اَتھ مِکسچَر۔ وۄنۍ کَرو أسۍ یہِ یِتھ پٲٹھۍ فولڈ۔ سیم کَرو أسۍ یَپٲرۍ تہِ یِتھَے پٲٹھۍ فولڈ۔ یُس اَسہِ فولڈ کوٚر، اَتھ چھُ اَسہِ بیٚیہِ یہِ مِکسچر اَصٕل پٲٹھۍ مَتھُن۔ اَمہِ پَتہٕ چھِ اَسہِ یہِ یِتھ پٲٹھۍ یہِ فولڈ کَرٕنۍ۔ اینڈ کَرو أسۍ یہِ یِتھ پٲٹھۍ ییٚتٮ۪تھٕے بنٛد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ۔ باقٕے تہِ بَناوو أسۍ سیم یِتھَے پٲٹھۍ۔ یِتھ پٲٹھۍ أسۍ ہُہ بَنوو، سیم بَناوو أسۍ باقٕے تہِ وۄنۍ یِتھَے پٲٹھۍ۔ یہِ چھُ واریاہ ایٖزی، تُہۍ تہِ کٔرۍ زیو گَرِ ضروٗر ٹرٛاے۔ یہِ تہِ کَرو أسۍ وۄنۍ یِتھ پٲٹھۍ فولڈ۔ ییٚتٮ۪تھ چھِ یہِ سایڈَس آسان یِتھ پٲٹھۍ بنٛد کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲری مۄکلٲے أسۍ بَنٲوِتھ۔ وۄنۍ تُلو أسۍ یِم اَکہِ اَکہِ، یِتھ پٲٹھۍ چھُ اَسہِ یِمَن پرٛٮ۪س دیُن وۄنۍ۔ ہلکہٕ پرٛٮ۪س چھُ اَسہِ یِمَن یِتھ پٲٹھۍ دیُن۔ تھاوو أسۍ وۄنۍ یہِ سایڈَس تہٕ باقیَن تہِ کَرو أسۍ سیم یِتھَے پٲٹھۍ۔ مَسٹٲرڈ آیِل اوس اَسہِ گۄڈٕنٮ۪تھٕے تھوٚومُت گرم کرنہٕ خٲطرٕ۔ اَمہِ پَتہٕ کَرو أسۍ یِم بسم اللہ کٔرِتھ وۄنۍ اَتھ منٛز ایڈ۔ لو فلیمَس پٮ۪ٹھ چھِ اَسہِ یِم تیار کَرٕنۍ۔ اَکہِ سایڈٕ گوٚو یہِ فرٛاے، وۄنۍ کَرو أسۍ یہِ ٹٔرٕن بیٚکہِ سایڈٕ۔ بیٚکہِ سایڈٕ تہِ کَرو أسۍ یہِ فرٛاے۔ دۄنوٕیو سایڈو کَرو أسۍ یہِ فرٛاے۔ وۄنۍ تُلوون أسۍ یہِ، وۄنۍ کَرو أسۍ اَتھ منٛز بیٛاکھ ایڈ۔ بسم اللہ۔ سیم کَرو أسۍ یہِ تہِ یِتھَے پٲٹھۍ فرٛاے لو فلیمَس پٮ۪ٹھ۔ اَکہِ سایڈٕ گوٚو یہِ فرٛاے، وۄنۍ کَرون أسۍ یہِ ٹٔرٕن بیٚکہِ سایڈٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یہِ گوٚو اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ تُلوون أسۍ یہِ۔ باقٕے کَرو أسۍ سیم سٲری یِتھَے پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، سٲری مۄکلٲے اَسہِ فرٛاے کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، سیم چھِ یِم باسان مارکیٹ سٹایل۔ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیر۔ کومٮ۪نٛٹَن منٛز ؤنۍتو ضروٗر تۄہہِ کیُتھ باسیو ویٖڈیو۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔